یہِ گۄڈٕنیُک سوال چھُ، یِم چھِ فضا جی لیکھان، یِم چھِ لیکھان کہِ سجدے تلاوتس کیٛاہ چھُ صحیح احکامات، کِتھ کٔنۍ چھُ کرُن تہٕ کر چھُ کرُن؟ اگر انسان امامتس دوران انسانس سجدٕ یی، انسان چھُ نماز پرناوان، وۄنۍ آو اتھ دوران سجدے تلاوت، یہِ کرِ امہِ ساتن اللہ اکبر اور امہِ ساتن کرِ یہِ سجدٕ، امہِ ساتن کرِ یہِ سجدٕ، مقتدی کرن امامس سۭتۍ تہِ سجدٕ۔ اور یہِ سجدٕ چھُ کرُن اکھ، یِم چھِنہٕ زٕ کرٕنۍ کینٛہہ۔ یہِ سجدٕ چھُ اکھ کرُن، یِم چھِنہٕ زٕ کرٕنۍ کینٛہہ۔ ییٚمہِ ساتن یہِ سجدٕ کرِ، سجدس منٛز چھُ أمِس دعا پرُن، سجد وجهي للذي خلقه وشق سمعه وبصره بحوله وقوته فتبارك الله احسن الخالقين۔ سنن ابی داؤد، کتاب الصلاتس منٛز یہِ دعا گژھِ انسان اتھ سجدس منٛز پرُن۔ مگر وۄنۍ چھُ سوال، اگر انسان انفرٲدی طور قرآن مجید پران اوس، بِلکُل۔ صبحٲے چھُ انسان قرآن پران، وۄنۍ چھُ انسانس سجدے تلاوت آو، سورہ علق پوٚر، اقرأ باسم ربك الذي خلق، انسانس آو سجدے تلاوت، اور اتھ معاملس منٛز پزِ امہِ ساتن وۄتھُن اور امہِ ساتن پزِ انسانس سجدے کرُن۔ سجدٕ کرنہٕ وِزِ چھُنہٕ امہِ ساتن اللہ اکبر کرُن ضروٗری کینٛہہ۔ اللہ اکبر کرُن چھُنہٕ ضروٗری کینٛہہ۔ بہتر تہٕ افضل چھُ انسان آسہِ باوضوٗ، بہتر تہٕ افضل چھُ انسان کرِ قبلہٕ کُن بُتھ اور أتی انسان کرِ سجدٕ۔ وۄنۍ اگر انسان تتھ جایہِ اوس یتھ جایہِ نہٕ انسانس پتہ آسہِ کینٛہہ کہِ سجدٕ کپٲرۍ چھُ، سُہ کٔرِن تَمہِ ساتَن کوٗشِش زاننٕچ کہِ سجدٕ، یہِ قبلہٕ کَپٲرۍ چھُ۔ اگر تَمہِ پَتہٕ قبلہٕ وَرٲے تہِ بیٚیہِ کُنہِ جایہِ سجدٕ کوٚر، سُہ تہِ چھُ جٲیِز، تَتھ تہِ چھُنہٕ حرج کانٛہہ۔ وۄنۍ چھُ سوال، اگر یہِ تلاوت باقٕے تہِ بوزان آسَن، یَتھ سورہ سجدَس منٛز آسہِ، یَتھ منٛز تہِ سجدے تلاوت آسہِ، اگر یہِ باقٕے، مِثال، اگر بہٕ پَرٕ کانٛہہ آیت، تُہۍ ٲسِو بوزان، یَتھ منٛز سجدے تلاوت آسہِ، سُہ چھُ تۄہہِ تہِ کَرُن، سُہ چھُ مےٚ تہِ کَرُن، سُہ چھُ بوزَن وٲلِس تہِ کَرُن تہٕ پَرَن وٲلِس تہِ کَرُن۔ ڈائریکٹ چھُ سجدس منٛز وسُن۔ وۄنۍ چھُ سوال کہِ یہِ کریا اَمے ساتن، ییٚمہِ ساتن سجدے تلاوت یی، کِنہٕ یہِ کرِ لاسٹس قرآن مۄکلٲیِتھ؟ دۄنوَے طریٖقہٕ چھِ صحیح۔ اگر یہِ اَمہِ ساتن تہِ وسہِ، اَمہِ ساتن تہِ کرِ یہِ سجدٕ، أتی چھُ أمِس بہترٕے کرُن سجدٕ۔ اتھ منٛز یُس مےٚ دعا ووٚن، سُہ چھُ پرُن۔ اور اگر انسان دپہِ کہِ نہ، یُتھُے بہٕ تلاوت مۄکلاوٕ کٔرِتھ، تَمہِ پتن کرٕ بہٕ سجدٕ، تتھ منٛز تہِ چھُنہٕ کٕہٕنۍ حرج حظ۔ سٮ۪ٹھاہ سٮ۪ٹھاہ شُکریہ۔ بیٛاکھ سوال چھُ، یِم چھِ یوٗنس صٲب چارسے پٮ۪ٹھ سوال ٲسۍ لیکھان کہِ چوٗنٛکہِ آز کل چھِ سٲری گرن منٛز نٮ۪ماز پران، تہٕ اَمہِ خٲطرٕ چھا اذان دِنۍ صحیح، أسۍ ہٮ۪کوا دِتھ کِنہٕ نہ؟ وٕچھ حظ، آز کل چھُ مےٚ باسان کٔشیٖرِ منٛز چھُنہٕ سُہ کٕہٕنۍ تہِ مسجد یَتھ مسجد منٛز نہٕ اذان گژھان آسہِ۔ صحیح۔ یَتھ محلس منٛز نہٕ اذان گژھان آسہِ، چوٗنٛکہِ اذان چھُ اَسہِ حکوٗمتن تہِ اجازت دیُتمُت وٕنکیٚنس، اور تُہۍ ہسا پٔرۍزیو مساجدن منٛز اذان دِیِو، یا یِتھَے پٲٹھۍ اگر امام آسہِ، سُہ آسہِ مسجد منٛز۔ پننٮ۪ن گرن منٛز اگر وٕنکیٚنس سٲری چھِ یتھ کووِڈ-19 منٛز جماعت پران، امہِ خٲطرٕ چھُنہٕ اذان ضروٗری دِنۍ کینٛہہ، بلکہِ یۄس محلس منٛز اذان گژھِ، یۄس علاقس منٛز تہٕ شہرس منٛز اذان گژھِ، سُہ چھُ سانہِ خٲطرٕ کٲفی۔ بیٛاکھ سوال چھُ، یِم چھِ محسن لیکھان اَسہِ سوال کہِ کُنہِ ساتہٕ اگر وَچھپن کانٛہہ چیٖز اَسہِ کھیوٚو یا غلطی سان دھیان روٗد نہٕ، کہِ تَمہِ سۭتۍ چھا اَسہِ روزٕ پھٕٹان؟ محترم رئیس صٲب، بہتریٖن سوال چھُ۔ اگر روزن ہٕنٛدٮ۪ن حالتن منٛز، چوٗنٛکہِ انسان چھُ 11 رٮ۪تن آسان، مطلب، دۄہس تہِ کھٮ۪وان، یہِ چھُ اکھ رٮ۪تھ اَسہِ آسان امتحان، اکھ رٮ۪تھ چھُ آسان ایگزام اَسہِ۔ مُمکِن چھُ کانٛہہ آسہِ سُہ، ییٚمِس نہٕ یہِ یادٕے روزِ ذہنس منٛز کہِ بہٕ اوسُس روزدار، أمۍ نیوٗ کانٛہہ چیٖز ٲسس کُن۔ صحیح حدیث چھُ، حضرت ابو ہریرہ چھُ فرماوان رضی اللہ عنہ، رسول اللہ صلی اللہ علیہ وسلم فرمووُکھ، "من نسی وهو صائم فأکل أو شرب فلیتم صومه فإنما أطعمه الله وسقاه۔" حدیث چھُ صحیح بخاری کتاب الصومس منٛز، حدیث نمبر 1933، کہِ پیغمبر کریمو فرموو صلی اللہ علیہ وسلمو، اگر ہسا کٲنٛسہِ مشرب گوٚو کہِ سُہ چھُ روزدار، پتہٕ کھیوٚو تٔمۍ یا چیوٚو تٔمۍ، پیغمبر کریمو فرموو صلی اللہ علیہ وسلمو، سُہ کٔرِن پننہِ روزٕ مکمل، سُہ کٔرِن پننہِ روزٕ برابر، تِکیازِ سُہ کھیانو تہِ اللہ تعالیٰ ہنٕے، سُہ چانو تہِ اللہ تعالیٰ ہنٕے۔ گویا اگر کٲنٛسہِ وۄشپن کُنہِ ساتن ٲسس کُن کانٛہہ چیٖز گوٚو، پتہٕ پیوٚو تٔمِس جلدی یاد کہِ بہٕ چھُس روزدار، تٔمِس پزن نہٕ روزٕ پھٕٹراونہِ کینٛہہ، بلکہِ تٔمِس پزِ سُہ دۄہ کرُن مکمل۔ یِہوٚے چھُ اَمیُک بہتریٖن جواب۔ سٮ۪ٹھاہ سٮ۪ٹھاہ شُکریہ۔ بیٛاکھ اکھ سوال چھُ، صبیہ جی چھِ اَسہِ لیکھان کہِ زوال کہِ وقتہٕ ہٮ۪کوا أسۍ قرآن شریٖف پٔرِتھ؟ زوال کہِ وقتہٕ قرآن شریٖف پرنس چھُنہٕ کٕہٕنۍ تہِ حرج۔ زوال کہِ وقتہٕ چھُ خٲلی عبادت، یۄس چھِ نٮ۪ماز، یہِ نٮ۪ماز پرنس چھُ اَسہِ اوقاتِ مکروہاتن منٛز منع۔ اور زوال ٹایمس اگر انسان قرآن مجیدٕچ تلاوت کرِ، اتھ چھُنہٕ کُنہِ جایہِ تہِ تخصیص پیغمبر کریمو کٔرمٕژ علیہ الصلوۃ والسلام کہِ زوال ٹایمس ٲسۍزیو نہٕ تُہۍ قرآن پران کینٛہہ۔ ہاں، شےٚ جایہِ چھِ تِمہٕ، یِمن شٮ۪ن جاین نہٕ انسان قرآن ہیٚکہِ پٔرِتھ کینٛہہ۔ اگر انسان جُنبی اوس، یعنی جُنبی ییٚمِس زن جنابت غسل آسہِ، یِتھے پٲٹھۍ اگر کانٛہہ حیض کِس صوٗرتس اندر یا نفاس کِس صوٗرتس اندر کانٛہہ مستوٗرات چھِ، یِتھے پٲٹھۍ رُکوعن تہٕ سجوٗدن منٛز چھُنہٕ قرآن پرُن کینٛہہ، بیت الخلاہس منٛز چھُنہٕ قرآن پرُن کینٛہہ، یِتھے پٲٹھۍ یِم گنٛدٕ جایہِ آسن تِمن جایہِ چھُنہٕ قرآن پرُن کینٛہہ۔ یِم اوقاتِ مکروہات چھِ زوال ٹایم، اتھ منٛز چھُنہٕ کٕہٕنۍ تہِ حرج اگر اتھ منٛز انسان قرآن پرِ۔ سٮ۪ٹھاہ سٮ۪ٹھاہ شُکریہ۔ بیٛاکھ اکھ سوال چھُ عادل صٲب لیکھان اَسہِ، تراویح چھِ چوٗنٛکہِ نفل نٮ۪ماز، اگر وۄنۍ پرِ نہٕ کانٛہہ یا کُنہِ وجہ سۭتۍ اگر مٔشِتھ گٔیَس پرٕنۍ یا کُنہِ وجہ سۭتۍ ہیوٚک نہٕ پٔرِتھ کِہیٖنۍ، تہٕ یِمن معاملاتن منٛز کیٛاہ احکامات چھِ؟ تراویح نٮ۪ماز چھِ نفل نٮ۪ماز، چوٗنٛکہِ یہِ چھُ بہتریٖن کہِ یِمو چھُ پانے کوٚرمُت اعتراف کہِ تراویح نٮ۪ماز چھِنہٕ فرض کینٛہہ، یہِ چھِ نفل نٮ۪ماز۔ مگر تراویح متعلق چھُ رسول اللہ صلی اللہ علیہ وسلم فرمومُت، "من قام رمضان ایمانا واحتسابا غفر له ما تقدم من ذنبه۔ ییٚمۍ ہسا رمضانس منٛز قیام کوٚر ایماندٲری سان، خلوص سان، نیک نیتی سان، اللہ تعالیٰ چھُ تٔمۍ سٕنٛدٮ۪ن تمام پٔتمٮ۪ن گُناہن کران بخشٲیِش، مغفرت۔ صحیح۔ گویا اگر انسانن تراویح نماز پٔر، یہِ چھُ واریاہ زیادٕ بہتر، واریاہ زیادٕ افضل۔ مگر وۄنۍ اگر انسانس کانٛہہ عذر پیش آو یا انسان چھُ بیمار، انسانن ہیٚچ نہٕ یہِ تراویح پٔرِتھ کینٛہہ، أمِس چھُنہٕ کٕہٕنۍ تہِ مُآخذہ، یہِ چھُنہٕ گُناہ گار گژھان کینٛہہ۔ تہٕ روزن پٮ۪ٹھ تہِ چھُنہٕ اَمیُک کانٛہہ اثر پٮ۪وان کِہیٖنۍ؟ کٕہٕنۍ اثر چھُنہٕ روزن پٮ۪ٹھ تہِ پٮ۪وان، اگرے انسانس کُنہِ عذرٕ کہِ وجہ سۭتۍ تراویح آیہِ نہٕ کینٛہہ۔ مگر بہتریٖن تہٕ افضل چھُ کہِ اگر تراویح یی پرنہٕ۔ بہتر تہٕ افضل چھُ اگر انسان تراویح پرِ، سُہ چھُ نور علی نور، سُہ گوٚو واریاہ زیادٕ بہتر۔ تِکیازِ مُسلمان چھُ دۄہ رات کران یہِ کوٗشِش، مُسلمان چھُ نٮ۪ماز پران، روزٕ تھاوان، زکوٰۃ دِوان، حج کران، اَمہِ موٗجوٗب میانٮ۪ن گُناہن گوٚژھ چھلُن رۄبِ کاینات، میانٮ۪ن گُناہن گوٚژھ عفو کرُن رۄبِ کاینات۔ بِلکُل۔ مگر کوٗتاہ گولڈن چانس چھُ، کوٗتاہ سُنہری موقعہٕ چھُ کہِ یہِ موقعہٕ پزِ نہٕ أکِس انسانس ترٛاوُن کینٛہہ کہِ مُسلمانس آو رمضان، پتہٕ پرِ نہٕ سُہ تراویح۔ یہِ چھِ، صحیح، بڑٕ حماقتٕچ کتھ۔ بہتر تہٕ افضل چھُ انسانس تراویح پرٕنۍ۔ ہاں، اگر کٲنٛسہِ عذر آسہِ، بٮ۪مار آسہِ، ہیٚکِن نہٕ پٔرِتھ، أسۍ وَنو تٔمِس کہِ تٔمۍ سٕنٛز روزٕ تہِ چھِ صحیح اور تٔمِس کَرِ نہٕ مُآخذ کانٛہہ تہِ رۄبِ کاینات۔ جزاک اللہ خیر۔ عمر صٲب چھِ اَسہِ نوا کدلہٕ پٮ۪ٹھ سوال لیکھان کہِ چوٗنٛکہِ آز کل چھِ موبایل ایپلیکیشنز تہِ، آز چھُ موبایلَس پٮ۪ٹھ تہِ قرآنِ کریٖم سورُے موٗجوٗد اَسہِ۔ کیٛاہ ییٚمہِ ساتہٕ أسۍ موبایلہٕ پٮ۪ٹھ قرآن شریٖف کُنہِ ساتہٕ پران چھِ، تَمہِ ساتہٕ گژھو اَسہِ باوضوٗ آسٕنۍ ضروٗری؟ محترم رئیس صٲب، اتھ سوال کِس جوابس منٛز چھُ مےٚ گۄڈٕنیُک عرض یہِ کہِ موبایل چھُنہٕ قرآن کینٛہہ۔ موبایل رٹہِ نہٕ قرآنٕچ جاے کینٛہہ۔ صحیح۔ کیونکہ، صحیح، موبایل چھِ ٹیکنالوجی اکھ۔ اگر أسۍ ونو کہِ اگر سٲنِس اتھس منٛز، سانہِ کۄچھِ منٛز چھُ مصحف، یعنی قرآن کتاب، تمہِ خٲطرٕ چھُ وضوٗ اسہِ بناوُن۔ تِکیازِ رۄبن فرموو کہِ تُہۍ مہٕ لٲگِو اتھ اتھٕ بغیر پٲکی۔ صحیح۔ ییٚلہِ مُسلمان پاک آسہِ، مُسلمانس آسہِ پاک آسنہٕ باوجوٗد، ییٚلہِ سُہ پٲکی ہٕنٛدِس حالتس منٛز آسہِ، پتہٕ لاگہِ سُہ قرآنِ مجیدس اتھٕ۔ مگر اگر انسان بے وضوٗ اوس، أمۍ سٕنٛدِس موبایلس منٛز چھُ قرآن، کیٛاہ یہِ لاگہِ اتھ موبایلس اتھٕ کِنہٕ نہ؟ أمۍ سٕنٛدِ خٲطرٕ چھُنہٕ کٕہٕنۍ تہِ حرج، یہِ ہیٚکہِ موبایلہٕ پٮ۪ٹھ بغیر وضوٗ تہِ قرآن پٔرِتھ، تِکیازِ یہِ چھُنہٕ قرآن کٮ۪ن حروٗفن تھپھ کران کینٛہہ۔ تُہۍ وٕچھِو، محترم رئیس صٲب، اتھ چھِ أسۍ ونان عربی پٲٹھۍ، یِم چھِ ذبذبات، یِمن زن یِم قرآنٕکۍ حروٗف چھِ بنان، یِم أسۍ موبایلس منٛز فیٖڈ چھِ کران۔ اور ییٚلہِ أسۍ اتھ موبایلس تھپھ چھِ کران، أسۍ چھِنہٕ یِمن حروٗفن تھپھ کران کینٛہہ، بلکہِ أسۍ چھِ سکریٖنس تھپھ کران۔ صحیح۔ یہِ چھُنہٕ قرآن کٮ۪ن حروٗفن لگان کینٛہہ، اور یہِ موبایل رٹہِ نہٕ قرآنٕچ جاے تہِ کینٛہہ، قرآنُک مقام تہِ رٹہِ نہٕ یہِ کینٛہہ۔ اگر موبایلس منٛز یہِ سافٹ ویئر چھُ، قرآن چھُ، بغیر وضوٗ تہِ ہیٚکہِ انسان اَمہِ پٮ۪ٹھ قرآن پٔرِتھ، اَمہِ خٲطرٕ چھُنہٕ وضوٗ بناوُن ضروٗری کینٛہہ۔ تہٕ اتھ سوالس سۭتۍ چھُ مےٚ تۄہہِ ضمنن تہِ اکھ سوال پرٛژھُن، چوٗنٛکہِ گرس منٛز چھِ کُنہِ ساتہٕ صفٲیی یا کانٛہہ کٲم آسان کانٛہہ چلان، اتہِ چھُ اگر طاقچس پٮ۪ٹھ کُنہِ ساتہٕ قرآن شریٖف چھُ آسان، یِتھے کٔنۍ چھِ وچپن تہِ انسان تُلان، أمۍ سُنٛد ذہنس منٛز تہِ، اگر لیڈی آسہِ گرِ کانٛہہ صفٲیی کران یا کُنہِ ساتہٕ اگر مرد تہِ صفٲیی آسہِ کران، أمِس چھُ یہِ قرآن شریٖف رِہل ہٮ۪تھ اَکہِ جایہِ پٮ۪ٹھ بیٚیِس جایہِ وۄنۍ تُلُن۔ أمِس چھُنہٕ ذہنس منٛز تہِ روزان کہِ بہٕ چھُسا باوضوٗ کِنہٕ مےٚ چھُ وضوٗ کٔرِتھ۔ یِمن حالاتن منٛز کیٛاہ ہیٚکہِ انسان؟ أمِس چھا گۄڈٕ ضروٗری وضوٗ کرُن؟ وٕچھ حظ، بہتر تہٕ افضل چھُ محترم رئیس صٲب کہِ اگر کُنہِ کمرس صفٲیی چھِ چلان، اتہِ چھُ قرآن، اگرے وۄچھپن گوٚو، یعنی عمدن گوٚو نہٕ کینٛہہ، اگر وۄچھپن گوٚو کہِ أمۍ تُل قرآن اتھس کٮ۪تھ، تمہِ پتن لوٚگ أمِس پتہ کہِ بہٕ ٲسٕس بے وضوٗ یا بہٕ اوسُس بے وضوٗ، تہٕ تیٚلہِ بخشہِ أمِس رۄبِ کاینات۔ مگر اگر انسانس گۄڈے چھِ پتہ مےٚ چھُنہٕ وضوٗ برقرار کینٛہہ، مےٚ چھُ وۄنۍ قرآنِ مجیٖد کرُن منتقل، مےٚ چھُ قرآنِ مجیٖد اکہِ کمرٕ پٮ۪ٹھ تُلُن بیٚیِس کمرس تام، تیٚلہِ چھُ بہتر تہٕ افضل اگر نہٕ امہِ ساتن أمِس وضوٗ کرنس موقعہٕ آسہِ، یہِ تُلہِ کانٛہہ گِلاف یا کانٛہہ پلو، یتھ پلوس منٛز یہِ قرآنِ مجیٖد تُلہِ اور یہِ کرِ پلوس تھپھ، قرآنس کرِ نہٕ یہِ تھپھ کینٛہہ اور امہِ پتن ہیٚکہِ بیٚیِس جایہِ یہِ منتقل کٔرِتھ، تتھ چھُنہٕ کانٛہہ تہِ حرج۔ جزاک اللہ خیر، سٮ۪ٹھاہ سٮ۪ٹھاہ شُکریہ۔ یہِ چھُ بیٛاکھ سوال اَسہِ، یِم چھِ امان صٲب اَسہِ سوال لیکھان، چوٗنٛکہِ رمضانس منٛز چھُ مسواک کرنُک سٮ۪ٹھاہ عادت سارنٕے لُکن آسان، اتھ مسواکس چھُ کُنہِ ساتہٕ، یِم چھِ أدٕرۍ مسواک تہِ بازرس منٛز مِلان تہٕ ہوٚکھۍ مسواک تہِ چھِ مِلان، تہٕ ویسے تہِ اگر مسواک أسۍ ٲسس منٛز کران چھِ، پتہٕ چھُ کینٛہہ ٹایم پتہٕ تتھ آب ہیوٗ نیران۔ کُنہِ ساتہٕ اگر سُہ آب نٮ۪نٛگلِتھ گژھِ، تمہِ سۭتۍ چھا روزٕ پھٹان؟ وٕچھ حظ، مسواک کرُن چھُ سُنت، مسواک کرُن چھُ بہتر۔ حضرت عائشہ فرماوان رضی اللہ عنہا کہِ پیغمبر کریم علیہ الصلوۃ والسلام ٲسۍ روزن ہٕنٛدٮ۪ن حالتن منٛز تیٖتھی لٹہِ مسواک کران کہِ بہٕ ٲسٕس نہٕ ہٮ۪کان گِنتی کٔرِتھ۔ سبحان اللہ۔ اگر انسان دوران روزہ مسواک چھُ کران، مسواکٕچ اگر کانٛہہ تہِ تٔمِس چیٖز ۂٹِس تام ووت، تَمہِ سۭتۍ چھُنہٕ روزٕ پھٹان کینٛہہ، تِکیازِ یہِ سورُے چھُ أمۍ سۭتۍ ٲسکُے لعاب۔ یہِ مٲنۍ تو تُہۍ، یِتھ پٲٹھۍ انسان تھۄکھ چھُ نٮ۪نٛگلاوان، یِتھ پٲٹھۍ انسان باقٕے، مثال زُکام، یِتھ پٲٹھۍ اَسہِ اوترٕ تہِ ووٚن، نٮ۪نٛگلاوان چھُ یہِ سُے، اَمہِ سۭتۍ پیٚیہِ نہٕ روزن پٮ۪ٹھ کانٛہہ تہِ اثر۔ اگر اَمہِ مسواکُک کانٛہہ تہِ چیٖز ۂٹِس تام ووت یا میادس تام ووت، کانٛہہ اثر کرِ نہٕ یہِ روزن، بلکہِ مسواک کرُن چھُ بہتر تہٕ افضل روزن ہٕنٛدٮ۪ن حالاتن منٛز۔ جزاک اللہ خیر۔ اللہ تعالیٰ تھٲوِن۔ ارشاد صٲب، سٮ۪ٹھاہ سٮ۪ٹھاہ شُکریہ تُہُنٛد۔ اللہ تعالیٰ تھٲوِن سلامت۔ انشاءاللہ أسۍ کرو اُمید کہِ یہِ سیریز پکہِ بیٚیہِ برونٛہہ کُن۔ انشاءاللہ پگاہ کرو أسۍ بیٚیہِ تہِ یِتھسٕے أکِس اہم موضوعس پٮ۪ٹھ انشاءاللہ کتھ۔ تُہُنٛد أزکِس پروگرامس منٛز شٲمِل سپدنہٕ خٲطرٕ سٮ۪ٹھاہ سٮ۪ٹھاہ شُکریہ۔ بارک اللہ فیکم، جزاک اللہ خیر۔ نیران نیران پاوو بیٚیہِ تۄہہِ اَکہِ لَٹہِ یاد کہِ تُہۍ تہِ ہیٚکِو سٲنِس شووَس منٛز پَنٕنۍ سوال، پَنٕنۍ ڈاوُٹس، پَنٕنۍ خدشات سوٗزِتھ۔ کانٛہہ مسلہٕ چھُ، کانٛہہ چیٖز چھُ، اگر تۄہہِ سُہ مولانا صٲبَس پرٛژھُن آسہِ، تَمیُک صحیح جواب، تَمیُک مسنوٗن جواب اگر تۄہہِ زاننٕچ کوٗشِش آسہِ کرُن، چھُنہٕ اَمہِ خٲطرٕ تۄہہِ کِہیٖنۍ، چھُ سوال تۄہہِ اَسہِ تام واتناوُن۔ سوال واتناونہٕ خٲطرٕ چھُ سوشل میڈیا اکھ بہتریٖن ذٔریعہٕ۔ تُہۍ گٔژھِو فیس بُکَس پٮ۪ٹھ، تَتہِ مِلہِ تۄہہِ آر جے رئیس ریڈ FM۔ اَمہِ کِس پیج کِس اِن باکسَس منٛز ترٛٲیتو پَنُن سوال۔ انشاءاللہ أسۍ کرو بھرپوٗر کوٗشِش کہِ مولانا صٲبَس تام واتہِ تُہُنٛد سُہ سوال تہٕ تۄہہِ مِلہِ تَمیُک مسنوٗن تہٕ صحیح جواب۔ 93.5 ریڈ FM پٮ۪ٹھ دِیِو أزکہِ ایوننگ براڈکاسٹ منٛز مےٚ رئیس محی الدیٖنَس اجازت، اَمہِ وعدٕ سان کہِ تُہۍ تھٲیزیو پَنُن خیال۔